مےٚ چھِ وۄمید تُہۍ ؤنِو مٲرۍ مٔنٛدۍ ناو کومنٹَن منٛز، یِم أسۍ یِمَن تھاوو۔ میٛٲنۍ لۄکٕٹۍ لۄکٕٹۍ ویٖوَر تہِ گژھن آز خۄش یِم خرگوش وٕچھِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آز مِکسٕڈ سبزی۔ مِکسٕڈ سبزی ہٕنٛز فرمٲیش چھِ اَسہِ عیشا شبیٖر صاحبان دِژمٕژ۔ آز گٔے تٔمۍ سٕنٛز مِکسٕڈ سبزی ہٕنٛز فرمٲیش پوٗرٕ۔ آز أنۍ مےٚ یہِ ژوٗرمہِ پھِرِ مِکسٕڈ سبزی بناونہٕ باپتھ سبزی۔ تہٕ ترٛیٚیہِ لٹہِ کیٛاہ دٔلیٖل گٔیہِ، اللہ تعالیٰ زانان بہتر کہِ کیٛاہ پرٛابلِم ٲس گژھان کہِ أسۍ ٲسۍ نہٕ مِکسٕڈ سبزی اَننہٕ باوجوٗد تہِ ویٖڈیو ہٮ۪کان بنٲیِتھ۔ اللہ تعالیٰ کٔرِنۍ عیشا شبیٖر صاحبٕنۍ پرٛٮ۪تھ کانٛہہ خٲہِش پوٗرٕ۔ مِکسٕڈ سبزی بناونہٕ خٲطرٕ چھِ مےٚ واریاہ سبزی أنۍمَژ، تُہۍ وٕچھِو۔ گۄڈٕنٮ۪تھٕے نیوٗ مےٚ پھوٗل گوبی، وۄنۍ نِکراوَن بہٕ بنٛد گوبی۔ یَتھ تہِ کَڑٕ بہٕ اَکہِ اَکہِ ؤتھٕر تہٕ دِمہٕ گۄڈٕ نظر تہٕ پَتہٕ ترٛاوٕ بہٕ یَتھ سَرپوشَس منٛز، تِکیٛازِ یَتھ چھُ کُنہِ وقتہٕ ہٮ۪کان کیوٚم ٲسِتھ منٛز۔ وۄنۍ چھِ مےٚ ترٛیٚیِم سبزی شِملہ مِرِچ نِمُت۔ یہِ تہِ کَرَن بہٕ گۄڈٕ صاف، یَتھ کَڑٕ بہٕ یہِ بیول ویول تہٕ ترٛاوَن بہٕ یہِ سَرپوشَس منٛز۔ یہِ چھِ ترٛیٚیِم سبزی، شِملہ مِرِچ۔ ژوٗرِم سبزی چھِ مےٚ نِمژٕ یِمہٕ پَپرِ۔ یِم تہِ ترٛاوٕ بہٕ یَتھ منٛز لۄکُٹ لۄکُٹ کٔرِتھ۔ وۄنۍ حظ مےٚ پوٗنٛژِم سبزی کتراوٕنۍ۔ پوٗنٛژِم سبزی چھِ مےٚ أنۍمٕتۍ وانٛگن۔ وانٛگُن تہِ ترٛاوَن بہٕ کترٲوِتھ یَتھ سبزی منٛز۔ ٲلوٕ چھَس بہٕ شیٚیِم سبزی کتراوان۔ زٕ ٲلوٕ ترٛٲے مےٚ یَتھ، زٕ ترٛٲے مےٚ وانٛگن تہِ۔ وۄنۍ حظ مےٚ سٔتِم سبزی ژارٕنۍ۔ یِم چھِ نِمٕتۍ صرف مےٚ ہاکَس ژور تُلۍ۔ یہِ ترٛاوٕ بہٕ یَتھ سبزی منٛز، تِکیٛازِ مےٚ چھِ مِکسٕڈ سبزی رَنٕنۍ۔ یہِ ترٛاوٕ بہٕ دٔنۍ ہٮ۪تھ۔ ہاکھ ہٮ۪تھ کترایہِ مےٚ وٕنکٮ۪ن یِم ستھ سبزی، تہٕ بیٚیہِ تہِ کینٛہہ سبزی چھِ مےٚ یَتھ سۭتۍ ایڈ کرنہِ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ زول مےٚ اوٚکسٲرِس نار تہٕ یہِ لیٚج لٲج مےٚ گَگَس، یَتھ منٛز مےٚ سبزی ٲس ترٛٲومٕژ۔ یَتھ پلیٹَس منٛز چھُ مےٚ اوٚنمُت لیٚدرِ اوٚڑ چمچہٕ، بیٚیہِ نُنہٕ چمچہٕ اَکھ۔ یہِ ترٛاوٕ بہٕ اَتھ سبزی منٛز۔ اَتھ تھاوٕ بہٕ ٹھان دِتھ۔ یَتھ سبزی دِمہٕ بہٕ 5 مِنٹَن دَم۔ تہٕ توٚتام کیٛاہ کَرٕ بہٕ، تہِ وٕچھِو تُہۍ برٛونٛہہ کُن۔ وٕنہِ چھِ مےٚ بیٚیہِ کینٛہہ سبزی کتراونہِ، تَمہِ برٛونٛہہ کَرٕ بہٕ پنٛنٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن ویورَن ہٕنٛز فرمٲیش پوٗرٕ، یِمہٕ اَسہِ فرمٲیش چھِ دِوان کہِ اَسہِ ہٲیتو جانوَر، تہٕ تِمَن چھِ خۄش لَگان، تہٕ تِہُنٛد دِل خۄش کَرنہٕ باپَتھ ہٲے مےٚ آز تِمَن یِم خرگوش۔ آیَنٛدٕ ہاوٕ بہٕ تۄہہِ کینٛہہ جانوَر یِم أسۍ گَرَس منٛز رَچھان چھِ، اِنشاء اللہ رحمان۔ فی الحال ؤنۍتو، سٲنۍ یِم خرگوش کِتھۍ لٔگِو تۄہہِ؟ سبزی یُس ویسٹیج درٛاو، ییٚمے سۭتۍ یی یِہُنٛد نفس برنہٕ۔ آز دِمہٕ بہٕ تۄہہِ اَکھ فرمٲیش، یِم اَسہِ پنٛنہِ فیملی منٛز یِم نٔوۍ مٮ۪مبر چھِ أنۍمٕتۍ، یِمن کٔرۍتو تُہۍ ناو۔ مےٚ چھِ وۄمید تُہۍ دِیِو یِہِنٛدِ باپتھ اَسہِ مٲرۍ مٔنٛدۍ ناو، تِکیٛازِ یِم چھِ خرگوش تہِ مٲرۍ مٔنٛدۍ، ناو تہِ گژھن یِم مٲرۍ مٔنٛدۍ آسٕنۍ۔ تہٕ ناو چھُ مےٚ تھاوُن پنٛنٮ۪ن ویورَن ہٕنٛز چویسہِ پٮ۪ٹھ یِمَن۔ وۄنۍ یِم سبزی مےٚ ٹوٗکرِ منٛز آسہٕ، تِم چھِ مےٚ ترٛٲومٕژ یَتھ آبَس منٛز۔ ییٚمہِ منٛز چھِ مےٚ کینٛہَن سبزیَن بَناوُن سَلاد، تہٕ کینٛہہ سبزی چھِ مےٚ ترٛاونہِ أتھۍ سبزی سۭتۍ یُس مےٚ لیٚجہِ منٛز پاکَس لٲج۔ لیٚمبۍ تہٕ لٲر گٔے سَلادَس باپَتھ۔ گازرِ تہِ گٔے سَلادَس باپَتھ۔ أسۍ ہٮ۪کہو یِم گازرِ تہِ مِکسٕڈ سبزی منٛز رٔنِتھ، مگر میٛٲنۍ فیملی چھَنہٕ پَسنٛد کَران کینٛہہ، تِکیٛازِ یِم چھِ مٔدرِ پَہنَتھ گژھان گازرِ، اس لیے ترٛایہِ نہٕ مےٚ یِم گازرِ اَتھ مِکسٕڈ سبزی سۭتۍ کینٛہہ۔ لٲر ہٮ۪کو نہٕ ترٛٲوِتھ کینٛہہ، تہٕ مُجہِ تہِ چھِنہٕ أسۍ ترٛاوان کینٛہہ، تہٕ وۄنۍ اگر کٲنٛسہِ مرضی گژھِ، مُجہِ تہِ ہیٚکہِ سُہ مِکسٕڈ سبزی سۭتۍ ترٛٲوِتھ۔ وۄنۍ چھِ یِم ٹماٹر، یِم چھِ مےٚ مِکسٕڈ سبزی سۭتۍ ترٛاوٕنۍ۔ بیٚیہِ چھُ یہِ گنٛڈٕ اکھ تہٕ بیٚیہِ چھِ یِم سبٕز مرژٕوانٛگن۔ کِتھ کٔنۍ کَرٕ بہٕ مِکسٕڈ سبزی سۭتۍ ایڈ، تہِ وٕچھِو تُہۍ برٛونٛہہ کُن۔ یَتھ گٔے 5-7 مِنَٹ یَتھ پٮ۪ٹھ تقریٖباً۔ وۄنۍ دِمہٕ بہٕ اَتھ سبزی نظر۔ اَتھ اوس مےٚ صرف نوٗن تہٕ لیٚدرٕے یٲژَن ترٛٲومٕژ۔ تُہۍ وٕچھِو، یہِ کِژھ چھِ گٔمٕژ۔ یُس آب اَتھ اورٕ درٛاو، تٔتھۍ آبَس پٮ۪ٹھ چھِ یہِ فِلحال سیٚنیمٕژ۔ سبزی رَننٕکۍ چھِ واریاہ طریٖقہٕ۔ وۄنۍ والَن بہٕ یہِ لیٚج گَگہٕ پٮ۪ٹھٕ بۄن۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تُلہٕ بہٕ یہِ تٲو۔ بسم اللہ الرحمن الرحیم۔ یہِ لاگہٕ بہٕ وۄنۍ یَتھ ژٲرِس پٮ۪ٹھ۔ تاوِ تُلہٕ بہٕ ٹھانٛڈ تھوٚد۔ یَتھ پَشپاوٕ یہِ آبہٕ ہن۔ تٲو کَرُن خۄشِک۔ وۄنۍ ترٛاوٕ بہٕ یَتھ تاوِ تیٖل۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ ترٛاوٕ بہٕ یَتھ تیٖلَس پٮ۪ٹھ یہِ گَنٛڈٕ اَکھ۔ بسم اللہ الرحمن الرحیم۔ گَنٛڈَس دِمہٕ بہٕ تٔلیُن، ییٖتِس کالَس چھِ مےٚ سَتھ سبزی نِمژٕ۔ گَنٛڈٕ گوس وۄنۍ ٲٹھِم۔ گَنٛڈَن ییٚلہِ تٔلیُن لَگہِ، پَتہٕ ترٛاوٕ بہٕ اَتھ ٹماٹر۔ بٹ سُہیل صٲبَن چھُ لیوٚکھمُت اَسہِ کہِ تٔمِس چھُ خانٛدر تہٕ دُعا باپتھ التجا کوٚرمُت۔ اللہ تعالیٰ کٔرِن تٔمِس عبدُلہِ آباد، تِہنٛز زندگی بٔنِن خۄش تہٕ خۄشحال۔ تہٕ اللہ تعالیٰ پھۄلرٲیِن تَسُنٛد باغ۔ تہٕ میون چھُس یِہوٚے دُعا، تہٕ مےٚ تہِ ٲسۍزیو دُعا کران۔ اِنشاء اللہ رحمان چھَس بہٕ تۄہہِ سارنٕے ویٖورَن پنٛنٮ۪ن آسان دُعا کران۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے صحت سلامت، خۄشحال تہٕ آباد۔ تُہٕنٛدۍ خانہٕ تھٲیِن آباد تہٕ بیٚیہِ تھٲینو صحت سلامت، دیٖن و دُنیا کٔرِنو اللہ تعالیٰ تۄہہِ سارنٕے یٲری اَسہِ سان تہٕ کُلہِ اُمتانَس سان۔ میون دُعا چھُ پرٛٮ۪تھ وِزِ آسان تۄہہِ سارنٕے باپتھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم ٹماٹر زٕ ترٛےٚ کترٲیِتھ تہٕ سۭتی وَنہٕ بہٕ یہِ کَتھ کہِ آز چھِ خانٛدرَن ہُنٛد سیٖزَن تہٕ یِمَن تہِ کورٮ۪ن لٔڑکَن خانٛدر چھِ آز، اللہ تعالیٰ کٔرِنَکھ سارنٕے بجٲیی۔ تہٕ مگر کورٮ۪ن کَرٕ بہٕ خصوٗصاً اَکھ نصیحت کہِ نوٚو نوٚو چھُ گژھان وٲرِو گَرَس منٛز، اَتہِ چھُ واریاہ پٮ۪وان احتیاط کَرُن۔ ییٚمہِ ساتہٕ رَنان پاکان ٲسِو، تَمہِ ساتہٕ ٲسۍزیو نہٕ دوٚیِم کٲم کَران۔ میون مطلب چھُ، أسۍ چھِ آز کَل تھاوان بَتہٕ لٲگِتھ، سیُن لٲگِتھ، پَتہٕ چھِ گژھان أسۍ واشِنٛگ مِشیٖن منٛز پَلو چھَلنہِ، پَتہٕ چھِ أسۍ کَران یورٕ پَلوَن پرٛٮ۪س، یورٕ چھِ أسۍ بیٚیہِ کانٛہہ کٲم کَران تہٕ مٲنِو تُہۍ، أسۍ چھِ کامٮ۪ن کَران تھَپھ تھَپھ۔ مگر ہرگِز تہِ گژھِ نہٕ تہِ کَرُن، تِکیٛازِ کُنہِ ساتہٕ چھِ مِنَٹ 2، مِنَٹ 3 اورٕ یورٕ گژھان، بَتہٕ سیُن چھُ خراب گژھان۔ یہِ چھُ 10 بٲژَن آسان کھیوٚن، پَتہٕ چھِ 10 بٲژَن منٛز کَتھ وۄتھان تہٕ أمِس نَوِ نۄشہِ چھِ دِلَس گژھان یِتھَے ہیوٗ۔ تہٕ اس لیے پَزِ پانَے احتیاط کَرُن، بیٚکِس پَزِ نہٕ کَتھ کَرنُک موقعہٕ دیُن کینٛہہ۔ وۄنۍ چھُنہٕ، اگر مالِس منٛز تہِ کورِ گژھِ بَتہٕ سِنِس منٛز کینٛہہ پھیرٕ فرق، تَتٮ۪ن تہِ چھِ تٔمِس وَنان، "یہِ کیٛاہ چھُے کوٚرمُت؟" عیالَس گژھِ یہِ بَتہٕ میوٚنٛڈ سِنۍ پیوٗنٛت آسُن شوٗبدار پٲٹھۍ، مَزٕدار، محبتہٕ سان۔ اَمہِ ساتہٕ گژھِ نہٕ موٗڈ گژھُن خراب، کیٛازِ ژھیٚنِتھ تھٔکِتھ چھِ سٲری آسان آمٕتۍ۔ وۄنۍ چھِ پَتہٕ گَرِ یہِ بَتہٕ میوٚنٛڈ کھٮ۪وان، تہٕ اس لیے گژھِ یہِ آسُن بَڑٕ لذیٖذ تہِ، تہٕ بیٚیہِ گژھِ اَتھ منٛز پیار تہِ بانٛٹُن کھٮ۪نہٕ والٮ۪ن سۭتۍ، محبتہٕ سان کھیٛاناوٕنۍ، شفقت سان کھیٛاناوٕنۍ، اَسان اَسان کھیٛاناوٕنۍ۔ تَمہِ سۭتۍ چھُ یہِ بَتہٕ میوٚنٛڈ چایہِ دام سِنۍ پیوٗنٛت زیادَے مَزٕدار بَنان۔ وۄنۍ چھِ مےٚ یَتھ یِم مصالہٕ ترٛاوٕنۍ۔ مرژٕوانٛگن چھِ مےٚ نِمٕتۍ زٕ بٔڑۍ چمچہٕ، رُہُن چھُ مےٚ نیوٗمُت اکھ بوٚڑ چمچہٕ، بٲدیان تہِ چھُ مےٚ نیوٗمُت اکھ بوٚڑ چمچہٕ۔ اجوین چھُ مےٚ نیوٗمُت اکھ لۄکُٹ چمچہٕ۔ تہٕ زیُر تہِ چھُ مےٚ نیوٗمُت اکھ لۄکُٹ چمچہٕ۔ بیٚیہِ چھُ یہِ أدرکھ تہٕ بیٚیہِ چھُ یہِ دالچیٖن قلم۔ اجوین ہیٚکِو تُہۍ سِکِپ تہِ کٔرِتھ، اگر نہٕ تُہۍ ترٛٲیِو تہٕ کینٛہہ چھُنہٕ پرواے، توٚپتہٕ چھُ سیُن گژھان مَزٕدار۔ تہٕ وۄنۍ اگر ترٛاوو تہٕ تیٚلہِ چھِ زیادَے پَہَن گژھان۔ وۄنۍ ترٛاوٕ بہٕ اَتھ آبہٕ چونٛچہِ کھنٛڈ۔ بسم اللہ الرحمن الرحیم۔ تہٕ والَن گَگہٕ پٮ۪ٹھ یہِ تٲو بۄن۔ بسم اللہ الرحمن۔ یہِ لیٚج لاگہٕ بہٕ بیٚیہِ گَگَس۔ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، سبزی رَننٕکۍ چھِ واریاہ طریٖقہٕ۔ یُس یہِ سبزی بَنے، یَتھ اوس مےٚ ترٛوومُت لیٚدٕر تہٕ نوٗنٕے یوت۔ زَن کٲنٛسہِ آسہِ ویٹ زیادٕ، تَمہِ مۄکھٕ آسہِ تٔمِس یہِ مِکسٕڈ سبزی کھیٚنۍ، تہٕ تٔمِس چھُ لیٚدرِ تہٕ نوٗنہٕ علاوٕ یَتھ بٲدیان پھوٚل تہٕ رُہَن ترٛاوُن۔ پَتہٕ چھَس یِتھَے کٔنۍ کَرٕنۍ تیار، یہِ چھِ بَڑٕ مَزٕدار گژھان۔ اگر باسٮ۪س سبزی درٛٲنٛٹھ پَہَن آسہِ، سبزی دٔر پَہَن روٗز، آبہٕ چونٛچہِ تہِ ہیٚکٮ۪س ترٛٲوِتھ۔ تہٕ تِتھ کٔنۍ چھِ یہِ سبزی وٕنکٮ۪ن تیار۔ کٔمِس باپَتھ؟ ییٚمِس ویٹ آسہِ زیادٕ۔ مےٚ ٲس عیشا شبیٖر جانٕنۍ فرمٲیش پوٗرٕ کَرٕنۍ، تہٕ تٔمِس ہوو مےٚ یہِ سبزی بَناونُک اَکھ بہتریٖن طریٖقہٕ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ ترٛاوٕ بہٕ یہِ تِلہٕ بَگار یَتھ لیٚجہِ منٛز۔ اَتھ ترٛوو مےٚ یِہوٚے بَگارَس پٮ۪ٹھ آبہٕ چونٛچہِ کھنٛڈ۔ تہٕ اگر سبزی درٛٲنٛٹھ آسہِ، زیادٕ پَہَن تہِ ہٮ۪کوس ترٛٲوِتھ، تِکیٛازِ اَتھ گژھِ نہٕ رٔسۍ لیٚج گژھٕنۍ کینٛہہ۔ یہِ گژھِ سبزی گژھٕنۍ خۄشِک خۄشِک، یُتھ اِنسان ژۄچہِ سۭتۍ تہِ ہیٚکہِ کھٮ۪تھ۔ یُس اوٚوَر ویٹ آسہِ، سُہ ہیٚکہِ یِتھ کٔنۍ تہِ سبزی کَوٕلۍ کھٮ۪تھ، تہٕ بَتہٕ وَرٲے، ژۄچہِ وَرٲے، تَتھ قٲبِل گژھِ سبزی بَنٕنۍ۔ تِتھ کٔنۍ گژھِ سبزی رَنٕنۍ، مِکسٕڈ سبزی۔ میٛٲنۍ مِکسٕڈ سبزی رَنٕنۍ آیا تۄہہِ پَسنٛد؟ تہٕ کومٮ۪نٛٹ باکسَن منٛز دیٖزیو ضروٗر پَنٕنۍ راے۔ اِنشاء اللہ الرحمن، بشرطیکہِ زِندگی، آیندٕ ہاوٕ بہٕ تۄہہِ بیٚیہِ تہِ کینٛہہ طریٖقہٕ مِکسٕڈ سبزی بَناونٕکۍ۔ یَتھ سبزی منٛز چھُ ہاکھ روٗدمُت ہنا دوٚر پَہنَتھ، اس لیے ترٛاوٕ بہٕ یَتھ آبہٕ چونٛچہِ کھنٛڈ بیٚیہِ۔ وۄنۍ وٕچھٕ بہٕ یَتھ نوٗن۔ نوٗن چھُ یَتھ کَمٕے پَہَن، نوٗنہٕ رَژھ ترٛاوٕ بہٕ یَتھ بیٚیہِ۔ بسم اللہ۔ وۄنۍ دِمہٕ بہٕ یَتھ پاکھ تیٖتِس کالَس، ییٖتِس کالَس یہِ رَس چونٛچہِ اَتھ ژَمہِ، یُس مےٚ اَتھ یورٕ ترٛوو۔ منٛزَے ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل، یہِ چھُ مےٚ تھٲومٕژ لۄکُٹ لۄکُٹ کٔرِتھ، یہِ ترٛاوٕ بہٕ اَتھ منٛز۔ گرٛیکہِ پٮ۪ٹھ ترٛٲو مےٚ یَتھ یہِ دانہِ وَل۔ وۄنۍ چھِ یہِ پُدنہٕ ہن، بیٚیہِ چھِ یِم سَبٕز مَرژٕوانٛگَن ژٔٹِتھ، یہِ ترٛاوٕ بہٕ اَتھ گرٛیکہِ پٮ۪ٹھٕے۔ بسم اللہ۔ وۄنۍ تُلہٕ بہٕ لیٚجہِ ٹھانٛڈ تھوٚد۔ بسم اللہ الرحمن الرحیم۔ سبزی چھِ تیار۔ آز رٔنۍ مےٚ عیشا جاننہِ فرمٲیشہِ پٮ۪ٹھ یہِ سبزی، مِکسٕڈ سبزی۔ اگر اَسہِ أنٛدۍ پٔکۍ روزان چھِ، ییٖتَن تہٕ کٔرۍتَن یَتھ سبزی ٹیسٹ، سبزی کۭژاہ مَزٕدار گٔیہِ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ یِم سبٕز مرژٕوانٛگَن تہٕ بیٚیہِ ترٛاوَس یِم پٔدنہٕ تُلۍ۔ اگر تۄہہِ أزِچ سٲنۍ مِکسٕڈ سبزی ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔوۍ آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ کومنٹ باکسَن منٛز دیٖزیو ضروٗر پَنٕنۍ راے۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔